subscribe our YouTube channel and press the bell icon for latest updates. اُکُن مہ گژھ لگان اُکُن یہِ چھِ بیٚیہِ سٕنٛز ہُہنٛز زٔمیٖن یِم کَتہِ پَن یِمے لایَن پَتہٕ یِم چھِ یُتھ تہِ کھیٚمٕژ یہِ أڑہن یُتھ تہِ لَگے بہٕ اُکُن نہٕ کینٛہہ نہ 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 ترٛاوَن وۄنۍ یہِ اوس نصیٖبَس سٲنِس یِمو تھٲیِو وَنہِ ہا کیٛاہ یِمے مارن مارنٕے قۄرانُک تہٕ لوٚگسے ؤنِو مو کَر یہِ مو کَر یہِ کَرٕ آرام سان کٲم پَننہِ ہامہِ منٛز مہ یِم ترٛاینے نہٕ یِم لاینے پَتہٕ یِمن نَے ہیٚکو وۄنۍ پوٗشِتھ 5-30 رۄپیہِ پٮ۪ٹھ ہیٚکو نہٕ یِمن پوٗشِتھ وۄنۍ کَتہِ پوشہِ کَل لَگیو کٲم وۄنۍ بیٚہہ بیٚہہ دیُتم رژھا دیُتم رژھا क्या चीज आ रहा है यार, ये तो बहुत खूबसूरत है यार। हाँ यार, चलो उठो। अरे ये बड़ जान मिल गई। भैया मुझे जाने दो ना, खुदा के वास्ते प्लीज भैया मुझे जाने दो ना। بۄچھتٕجا لَگیو ہَتا لوٚگسے وۄنۍ تہِ بیٚنہِ آسہِ نہ پَکان اورٕ بَتہٕ ہیٚتھ، سۄ تہِ حظ چھِ مٲنٛزِ اَتھ ہیٚتھ پرٛاران، کَر گژھِ تُہُنٛد باغ تہِ کَر پھلہِ پھٔلراے میون خۄدا تہٕ خۄداے سُنٛد اوسُہ بُلہ سہلٕے سُہ حظ چھِ پَکان بَتہٕ ہیٚتھ، کینٛہہ نہ پَرواے۔ تَمہِ دۄہ اَنے تیٖتۍ رٔتۍ پَلو بہٕ ژےٚ ہاو، ژٕ کَرکھ ڈِسکو ژٕ کَرکھ ڈِس لَگَس وۄنۍ تہِ کینٛہہ چھُنہٕ پَرواے کینٛہہ چھُنہٕ۔ تہٕ میٛانہِ خۄدایو تہٕ لوٗٹھ اَتھ ٲسۍ سَہل گُڑیو پے پَتھر۔ میانہِ خۄدایا، یہِ کیاہ کوٚرُتھ ژےٚ میانہِ خۄدایا؟
بربادہ چھ بیس پانچ اتے گلشن کوڑی اج کھولتا میرے خدا میرے خدا یہ کیا کر چھ بیس میرے خدا یا رب کرت میرے خدا جاوے لالا اج کھولتا جاوے لال اتے میری جاوے لالا اج کھولتا میرے خدا یہ کیا کر تے سی میرے خدا یا اکے آشس پاس ترے ست مکلوت میرے خدا یا وے کس کرا ست انصاف میرے خدا یا یتیم گئے سن کسا پولیس کت گشم انصاف میرے خدا یا ونجا اکے آش دیس حساب است گس دو سکے اس پٹ انصاف بگش دیس حساب است آی خدایا ہا کیا بنیت سانیت کشیر ان پٹھی پانچ ترے مکلیو اس تہ تھوک نہ کوئی قسم وقت کیا کرم وش پیون ساری کام کریں یتی اگر کانس ہیکو کیا کرت گڑ چھ نہ استائیں کہیں کیا کر صاحب ہندری صاحب رحم کر حال جی صاحب بس گوس برباد کیا حال دلیل کیا دلیل سنو بات چوپر دی جی صاحب پاس آؤ سے دفتر تھی سے ساڑھے چڑھ مگر تو آج تھوڑ تھی تھی انصاف چھنا اس کو ایک انبی جی سے بات چھ سامنا میں سے تیہ سا نا ہاں کار چھاپ چھاپ کر رہی تھی میں شپائی میں پور رات پی اپرس مزنا میں پور سوری میں وش سوری کیا شد پر آئی خدا کری سہل آئی مگر وانی آئی وقت تھی میں نش کیا ہوا رہی جب تشیہ پتا کالتل تھوڑ کالتل تھوڑ تر نکو سازو اس تیمن پگر ہو سب چھوڑ ناتوان اولاد بے سب آتی تاریت کور یہ میں امید سے میں نش آئی وقت نا چاہی وقت یہ زانی تھی بگاس ڈی سی اس نش یہ حق میں کنی قسمک مدد کری مگر برود اس نمائن سو ڈی سی کی تس تر کس آس کرے سن صاحب یہ تو ڈی سی صاحب ہی کی حساب کری پاس کس آس کرے صاحب چھوچ ناوک ڈی سی کوشل ڈی سی ناوک ڈی سی مگر چھوچ ڈون تیل اوسا تاوان اس کشمیر اس یوہی پانچ ترے فٹ دک من کیا کرا یان پیٹی پانچ ترے فٹ کونش روز نمائی وقت نیابر نیارنس بجوس پان کھوچا نیابر نیارنس بجدا من اور چھن کام بلائی ماری بجدا میں نے خدا یہ ظلم کیا اس کشمیر اس پر اگر شاہد اس کشمیر اس پر یہ اس کوشن بات تالی بجدا یان پیٹی آتی منی گورنر آج گو تن پہ رود نشس وی ویل وی یہ سوری کی نبرم کران اس تین تھوک نہیں بوجھتا بہ ہن کہین کر چانس مسلس نش میری خدا چونی درواز چھ ساروی کھو بوڑھ گھر تھی وی نام اس پہ اس کشمیر بچا میری خدا امید دوستو تہ اچھی ویڈیو مت پسند یس ویڈیو مز ہو اس کیا گو کیا نو اس لیے اس یت آرٹکلس قدر کریں یہ سان ماجن بین ست گھت اگر یہ آرٹکل پھٹ اس لیے یت آرٹکلس کرو قدر ات پہ روزی سٹینڈ تو یہ آرٹکل بچا تو بیس میں رکویسٹ آپ اگر تھی سن ویڈیو پسند تیل کرو سن ویڈیو لائک بیس کرو کمنٹ یہ کرو شیئر بی اللہ تعالیٰ سوال اللہ حافظ سبسکرائب آور یوٹیوب چینل اینڈ پریس دی بیل آئیکن فار لیٹسٹ اپڈیٹس